یُس یژھان آسہِ بہٕ زانہٕ حق، بہٕ زانہٕ باطل، بہٕ کرٕ حقس اتباع، یُس ییٚمِچ تڑپ تھاوان آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ وتھ کران سہل تہٕ آسان ذاتِ پاکہِ حضرت اللہ۔ ہمیشہِ گژھِ اجتماعس یُن اَمے اِنٹٮ۪نشن، اَمے نیت، اَمے ارادٕ، اَمے گژھِ ارادٕ درسس تہِ بِہُن۔ بہٕ وٕچھا حق کیٛاہ، بہٕ وٕچھا باطل کیٛاہ، کیٛازِ دعا ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم دعا گژھو أسۍ یاد کرٕنۍ۔ اللهم أرنا الحق حقا، اے حق ہاون والے، حق ہاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ وارزقنا اتباعه، حق ہاونہٕ پتہٕ دیٖزٮ۪م حقس پتہٕ پتہٕ پکنُک توفیق۔ یُتُے یوت نہٕ کینٛہہ۔ وأرنا الباطل باطلا، اے باطل ہاون والے پروردگار، باطل ہاو باطل کِس صورتس اندر، وارزقنا اجتنابه، پتہٕ دِم اَپزِ نِش، باطل نِش پتھ روزنُک توفیق۔ واریاہ لُکھ آسن قیامتس منٛز تِم، یِمو لُکو واریاہ عبادت آسہِ کٔرمٕژ۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ قرآنِ پاک ونان۔ قرآنِ پاک ونان، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، هل أتاك حديث الغاشية، وجوه يومئذ خاشعة، عاملة ناصبة۔ تُہۍ پٔرِو پانے گوٚبرۍ میٲنۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ عاملة ناصبة، یِہُنٛد ڈکھ آسہِ تیوٗت گوٚمُت سجدٕ ریز۔ زٕ تفسیٖر بیان کرنہٕ آمٕتۍ، أمۍ آسہِ تیٖژ عمل کٔرمٕژ، أمِس آسہِ ڈکس توٚرمُت نشان۔ کیٛاہ آسٮ۪س توٚرمُت ڈکس؟ یُتُے یوت نہٕ کینٛہہ، بیٛاکھ تفسیٖر پٔرِو میٲنۍ گوٚبرۍ، عمل کران کران آسہِ کمرس گوٚمُت کوٚب۔ کمرس گوٚمُت، کمر آسہِ جُکیومُت عمل کران کران، مگر رۄب فرماوان، تصلى نارا حامية، دٲخل کرٮ۪س دزوٕنِس نارس منٛز پروردگار۔ مسلمانو، یہِ جماعت چھنہٕ کٲنٛسہِ تنقید تہٕ تنقیص تہٕ تذلیل کرنٕچ قٲیِل روٗزمٕژ۔ یہِ جماعت چھِ دعوتِ فکر دِوان، یہِ جماعت چھِ دعوتِ صحیح دِوان، یہِ جماعت چھِ دعوتِ حق دِوان۔ ؤلِو مسلمانو، حق پہچاننٕچ کٔرِو کوٗشش، پننِس پروردگارس منٛگِو، پروردگارا، مےٚ دِ حقس اتباع کرنُک توفیق۔ عمل آسہِ، مگر رۄب فرماوان تتھ سورس منٛز یتھ ناو چھُ سورہ کہف، یتھ ناو چھُ سورہ، یُس جمعہ دۄہ پرُن، کر پرُن، برٛٮ۪سوارِ یُن، آفتاب غروب سپدن پتہٕ، جمعہُک آفتاب لوسنہٕ برونٛہہ برونٛہہ۔ سورہ کہف۔ کیازِ اسلٲمی کیلنڈر مطابق چھُ نوٚو دۄہ شروع گژھان ییٚلہِ غروب آفتاب چھُ گژھان۔ امیُک مطلب گوٚو برٛٮ۪سوارِ دۄہ، ییٚمہِ دۄہ غروب آفتاب سپدِ، امہِ پتہٕ برابر جمعہ دۄہ غروب آفتاب سپدن برونٛہہ برونٛہہ ہیٚکہِ مسلمان کٔرِتھ اتھ سنتس پٮ۪ٹھ عمل، یہِ ہیٚکہِ کٔرِتھ تلاوت سورۃ الکہف۔ سورۃ الکہف۔ أتھۍ سورس منٛز رۄب فرماوان، قل هل ننبئكم بالأخسرين أعمالا۔ قل گوٚو صیغہ امر، معنی گوٚو آپ کو حکم دیا جاتا ہے۔ ژےٚ چھُے رۄب ونان، یہِ ششوَن، یہِ وعظ پَر، یہِ تبلیغ کر۔ یہِ اوس تمہِ ساتہٕ حکم رسول اللہ صلی اللہ علیہ وسلمس، مگر قیامتس تام یِم تہِ داعی یِن، تِمن تہِ آو وننہٕ، تُہۍ تہِ پٔرۍزیو یہِ وعظ۔ دٔپۍزیو، کیٛاہ أسۍ ونہو نہ تۄہہِ خبر؟ أسۍ کرہو نہ تۄہہِ باخبر تِمن لُکن متعلق یِم باعتبارِ عمل آسن خسارس اندر؟ عمل آسہِ مگر تاون پیٚیکھ، عمل آسہِ مگر نقصان گژھکھ، عمل آسہِ مگر جہنم رسید کرکھ۔ پروردگار رۄبہ، یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، سانٮ۪ن احباب و اقاربن نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نجات۔ سٲنِس ذُریتس نجات، یتھ گامس نجات، یتھ مجلس نجات، تمام مسلمانن نجات۔ آمین یا رب العالمین۔ عمل آسہِ، اتہِ چھُ صیغہ جمع۔ أمۍ آسہِ نہٕ کانٛہہ خاص عملٕے یوت کٔرمٕژ، أمِس آسہِ بظٲہِر فرض تہِ، أمِس آسہِ بظٲہِر سُنت تہِ، أمِس آسہِ بظٲہِر نفل تہِ، أمِس آسہِ صدقہٕ خیرات تہِ، مگر امہِ باوجود چھُ رب فرماوان، "قل هل ننبئكم بالأخسرين أعمالا"۔ نہ حض جواب دِ پروردگار، اسہِ پانے سمجھاو۔ أسۍ چھِ عقلہِ کمزور، أسۍ چھِ فہم کمزور، أسۍ چھِ سونچہِ کمزور۔ عملے کرِ تہٕ توتہِ آسہِ خسار۔ وجہ کیٛاہ؟ الذين ضل سعيهم في الحياة الدنيا۔ أمۍ سٕنٛز کوٗشش آسہِ نہٕ روٗزمٕژ صحیح۔ أمۍ سٕنٛز کوٗشش آسہِ روٗدمٕژ، أمۍ سٕنٛز عمل آسہِ روٗدمٕژ غلط۔ أمۍ آسہِ نہٕ عملہِ برٛونٛہہ نسخہٕ ژھانڈنٕچ کوٗشش کٔرمٕژ۔ أمۍ آسہِ نہٕ عملہِ برٛونٛہہ اتباع رسول صلی اللہ علیہ وسلم حٲصِل کٔرمٕژ۔ أمۍ آسہِ سُنی سُنایی کتھن پٮ۪ٹھ، أمۍ آسہِ بنی بنایی کتھن پٮ۪ٹھ، أمۍ آسہِ رسومات وٕچھِتھ، رواجات وٕچھِتھ، کثرت تعداد وٕچھِتھ، أمۍ آسہِ سوسایٹی وٕچھِتھ، أمۍ آسہِ زیُٹھ وٕچھِتھ، أمۍ آسہِ کثرت تعداد وٕچھِتھ پنٕنۍ عمل کٔرمٕژ۔ مگر اسہِ چھُ وننہٕ آمُت بقول امام بخاری، سٲری پٔرِو رحمت اللہ علیہ، العلم قبل القول والعمل۔ علماء کرن یہِ باب گنڈنہٕ پتہٕ بیان، دپان اسہِ چھُ تشویش تٔمِس صاحبس متعلق، سُہ کوٹھسیُک چھا، سُہ بۄڈریُک چھا، سُہ سلرُک چھا، سُہ لیورُک چھا، سُہ سرگُفواریُک چھا، کھِرمُک چھا، ویریُک چھا، سُہ کرٛنِگامیُک چھا، سُہ دٔچھِنۍ پٲریُک چھا، کھووُرِ پٲریُک چھا۔ علماء کرن بیان، امام بخاری ٲس تیٖژ فقاہت کٔرمٕژ ربِ کائناتن عطا۔ تیوٗت فقیہ اوس امام بخاری رحمت اللہ علیہ۔ یہِ باب گنڈنہٕ پتہٕ ییٚلہِ اَسہِ غور و تدبر کوٚر، أسۍ وٲتۍ یتھ نتیجس پٮ۪ٹھ، یُس صاحب بلا علم عمل کرِ، اسہِ چھُ تشویش، بلا علم عمل کرن وٲلِس گوٚژھ عمل قبوٗلٕے کرُن پروردگار۔ اوے چھُ درسگاہ، اوے چھِ 14 پوزیشن، اوے چھِ انعامات، اوے چھِ پروگرام۔ اگر نہٕ اسہِ آو نسخہٕ نظرِ، اگر أسۍ روٗدۍ غٲفِل، اگر أسۍ روٗدۍ سُست، اگر أسۍ روٗدۍ ان نون، اگر أسۍ روٗدۍ ان اویئر، اگر أسۍ روٗدۍ ہینڈی کیپڈ، اگر أسۍ روٗدۍ ڈِپینڈنٹ، اگر أسۍ روٗدۍ بینٲیی کِنۍ کمزور، اکھ گٔے یہِ بینٲیی، بیٛاکھ گٔے دِلٕچ بینٲیی، اکھ گٔے بصارت، بیٛاکھ گٔے بصیرت۔ تتہِ چھُ وننہٕ آمُت، لهم قلوب لا يفقهون بها ولهم أعين لا يبصرون بها ولهم آذان لا يسمعون بها أولئك كالأنعام بل هم أضل۔ واریاہ لُکھ لڑائی بغٲر، جھگڑٕ بغٲر۔ سورہ اعراف۔ کیٛاہ پرُن؟ سورہ اعراف۔ ییٚتھس میون حوالہٕ آسہِ کمزور، مےٚ کٔرۍزیو تصحیح۔ ولقد ذرأنا لجهنم كثيرا من الجن والإنس۔ دۄشوے حصہٕ پٔرِو امہِ آیتٕکۍ۔ کوٹھسِکیو غیور مسلمانو، تُہنٛدِس اتحادس رٲچھ، تُہنٛدِس اتفاقس رٲچھ، تُہنٛزِ برادری رٲچھ، تُہنٛدِس اخوتس رٲچھ۔ کوئی فخر ہمیں حاصل نہیں ہے کہ آج ہمیں یہاں پہ دو جامع اہل الحدیث الحمدللہ اللہ کے فضل و کرم سے حاصل ہوئے ہیں، الحمدللہ۔ لیکن یہاں کی احناف برادری نے ابتدا سے وہ کردار عملاً پیش کیا ہے جس کے ہم آج بھی احسان مند ہیں اور احسان مند رہیں گے۔ کہیں بھی ہمیں یہاں پہ دشواری نہیں ہوئی۔ ییٚلہِ تہِ اَسہِ یوٚژھ اجتماع کرُن، اَسہِ پنٕنۍ مسجد ٲسا یا نہ ٲسا، تُہنٛدِس اخوتس رٲچھ، تُہنٛزِ برادری رٲچھ، تُہنٛدِس وسعتِ قلب آسنس رب العالمین کرُن پننہِ دربار قبول۔ یِم تہِ گرن منٛز ہم تہٕ غم چھُو، تِمو نِش کٔرنِو آزاد پروردگار۔ آمین۔ أسۍ چھِو تُہنٛدۍ خٲر خواہ۔ دۄشوے حصہٕ پٔرِو۔ رب فرماوان، لقد خلقنا الانسان فی احسن۔ یِم ٲسۍزیو تھاوان یاد، پتہٕ چھُس بہٕ رلاونٕچ کوٗشش کران۔ ییٚتھس تہِ یِہوٚے صیغہٕ۔ ولقد ذرأنا لجہنم کثیرا من الجن والانس۔ بتحقیق چھِ اَسہِ پٲدٕ کٔرمُت کثرت تعداد جِنن تہٕ اِنسانن ہُنٛد۔ کمہِ خٲطرٕ؟ لجہنم۔ کمہِ خٲطرٕ؟ جہنم خٲطرٕ۔ پروردگار، یتھ تعدادس نجات۔ یتھ اُمتس چھُ شرف۔ خبر بہٕ ما زیٹھٕ، کتھ ما زیٹھِ، تۄہہِ ما گژھِ ژیر؟ مگر اگر کتھ زیٹھِ، بہٕ کیٛاہ کرٕ؟ کتہِ چھُ واش کرُن؟ فرمووُکھ، 120 صف آسن جنتین ہٕنٛدۍ۔ کۭتیاہ؟ 120 صف۔ 60 آسن ییٚمہِ اُمتٕکۍ، الحمدللہ۔ کۭتیاہ آسن؟ 40 من سائر الامم۔ 120 کٔرِو ماینس 60، تتہِ کٔژ روٗدۍ؟ فرمووُکھ، 40 آسن 72 اُممن ہٕنٛدۍ۔ یہِ چھِ ستتھِم اُمت، سنن ترمذی کہِ حوالہٕ۔ یۄس یہِ اُمت چھِ، یتھ اُمتس چھُ شرف۔ ییٚمہِ اُمتٕکۍ آسن 60 صف، یِمن جنت دی پروردگار۔ عرشہِ والہِ، چٲنۍ دٔرٕے نَے، پننہِ عملہِ کِنۍ چھُم سٮ۪ٹھاہ کمزوری تہٕ برٛم باسان، مگر چانہِ رحمتٕچ چھم وۄمید۔ یِم سٲری سٲتھی ہٮ۪تھ آسن أسۍ تہِ تِمن 60 صفن۔ آمین یا رب العالمین۔ کیازِ ژٕ کٔرزٮ۪م مغفرت، کینٛہہ ما گژھی کم۔ سٮ۪ٹھاہ وۄمید چانہِ رحمتٕچ چھم۔ یُتُے یوت نہٕ، سہل سکرات کٔرزٮ۪م، تھٲوزٮ۪م مِنت، بشارت رحمتٕچ از باغِ جنت، بشارت رحمتٕچ از باغِ جنت۔ کثرت تعداد جنن تہٕ انسانن ہُنٛد کمہِ خٲطرٕ؟ قصور۔ لهم قلوب لا يفقهون بها۔ تِمن آسن دِل، مگر دِل آسٮ۪کھ نہٕ تگان سونٛچ بِچار کرُن۔ دِل آسٮ۪کھ نہٕ تگان فہم و فراستس کٲم۔ ولهم أعين لا يبصرون بها۔ یِمن آسن چشمہٕ، مگر چشمو آسٮ۪کھ نہٕ وٕچھُن تگان۔ گٔے زٕ خٲمی۔ ولهم آذان لا يسمعون بها۔ یِمن آسن کن، مگر کنو آسٮ۪کھ نہٕ بوزُن تگان۔ یاد سا تھٲیزیو، لقد خلقنا الانسان فی احسن تقویم۔ تعریف کٔرنس، بتحقیق کوٚر مےٚ رٕتِس شکل و شمٲیلس اندر یہِ انسان پٲدٕ، مگر ییٚتھس ووٚننس، یِم مےٚ اعضا کٔری عطا، یۄس مےٚ صلٲحیت کٔری عطا، یۄس مےٚ قوت کٔری عطا، یُس مےٚ پوٹینشل کوٚرُے عطا، توٚگُے پرٛزناوُن حق تہٕ باطل۔ اولئک کالانعام بل هم اضل۔ ادٕ چھُکھ انسان روے، رۄب چھُے ونان تیٚلہِ چھُکھ چاروٲے۔ تیٚلہِ کیٛاہ چھُکھ؟ چاروٲے یوت نہٕ کینٛہہ، بلکہِ چھُکھ تیٚلہِ چاروٲے سٕنٛدِ کھۄتہٕ بدتر۔ أمِس نٮ۪زبٲنِس چھُ پنُن مٲلِک تگان پرٛزناوُن۔ اگر یہِ ٹھٲنٛکھ دِنہٕ وول آسہِ، اگر یہِ أکِس وۄپرس آسہِ لاڈ کرن وول، مگر ییٚلہِ پنُن مٲلِک چھُس یِوان برونٛہہ کُن، تٔمِس نِش چھُ گردن نٮ۪مراوان۔ سُہ چھُس صرف دۄن وقتن ہٕنٛز ٹٹھٕج دِوان، سُہ چھُس دۄن وقتن ہُنٛد غذا دِوان۔ ژےٚ کس پرگی تھٲوٕے پنٕنۍ پالن ہارن؟ شکلہِ کِنۍ تہِ نُنٛدٕ بون، عقلہِ کِنۍ تہِ نُنٛدٕ بون، غذا کِنۍ تہِ بنوومکھ کائناتس اندر منفرد تہٕ ممتاز۔ اگر امہِ پتہٕ تہِ توٚگُے نہٕ پرٛزناوُن پروردگار، امہِ پتہٕ تہِ کٔرتس مکۃ المکرمس اندر، بیت العتیقس اندر، کعبۃ اللہس اندر 360 بت پیش۔ اگر 360 کٔرتھس شریٖک، تِمو کٔرۍ 360، اسہِ کۭتیاہ کٔرِس؟ لڑایہِ بغٲر حض، جھگڑٕ بغٲر حض۔ نیٚچوٗ فلٲنِس تام، کوٗر فلٲنِس تام، نوکری فلٲنِس تام، دوٚر کرُن فلٲنِس تام، دود زٔلراوُن فلٲنِس تام، رِزق رسا فلٲنۍ، مُشکِل کُشا فلٲنۍ۔ رۄب چھُ فرماوان، تیٚلہِ کیٛاہ فرق چھِ أمِس چاروٲیِس تہٕ ژےٚ، ییٚمِس نہٕ یوٗت دِنہٕ پتہٕ، یوٗت نعمت عطا کرنہٕ پتہٕ پنُن مٲلِک توٚگ پرٛزناوُن؟ یہِ چھُ چاروٲے، بلکہِ چاروٲے سٕنٛدِ کھۄتہٕ تہِ بدتر۔